بہترین سوال کوٚرُم یِمو عزیٖزو، ییٚمِس مستوٗراتہِ خانٛدار گُزرِ أمِس چھُ 4 رٮ۪تھ 10 دۄہ پیارُن قرآنِ مجیٖد مُطابِق، سورہ بقرہ منٛز چھُ اللہ تعالیٰ فرمان، یہِ چھُ تُہُنٛد فرماوُن صحیح حظ، 4 رٮ۪تھ 10 دۄہ یِمن اَتھ عرصس منٛز یا اَتھ مُدتس منٛز کیاہ چھُنہٕ أمِس کَرُن، سُے زانو أسۍ کیاہ چھُنہٕ کَرُن أمِس، اَتھ منٛز چھُنہٕ أمِس سۄرمہٕ لاگُن کینٛہہ، اَتھ مُدتس منٛز چھنہٕ أمِس مٲنٛز لاگٕنۍ کینٛہہ، حالانکہِ مٲنٛز ہیٚکہِ ہے لٲگِتھ، پَتہٕ ہیٚکہِ مَہرمَس ہٲیِتھ پَنٕنِس، اَتھ منٛز چھُنہٕ تیز پَلو لاگُن کینٛہہ، البتہ اَمیُک مانے گوٚو یہِ لاگہِ ماتمی پَلو، یہِ لاگہِ کرٛہِنۍ پَلو، یہِ ہیٚکہِ بدل رنٛگ تہِ لٲگِتھ، یہِ ہیٚکہِ غٲرَس تہِ جیٚنوَن کلام کٔرِتھ، مگر نٮ۪بر چھُنہٕ نیرُن اَشد مجبوٗری وَرٲے کینٛہہ، اَشد مجبوٗری مانے گوٚو ییٚمہِ مجبوٗری وَرٲے چَلی نہٕ کینٛہہ، مثلاً ڈاکٹر چھُ گژھُن، قۄدرٔتی ڈاکٹر ما یی گَرٕ أمِس، اگر اَتھ مُدتَس منٛز أمِس حجُک اعلان گوٚو، حجُک حجَس منٛز ناو درٛاو، اللہ تعالیٰ کٔرِنۍ سارنٕے نصیٖب حج، حجہِ مبروٗر، أمِس چھُنہٕ حج تہِ کَرُن کینٛہہ 4 دہَن 10 دۄہَن منٛز، نِکاح تہِ چھُنہٕ جٲیِز کَرُن کینٛہہ، خِطبہ یعنی خِطبہ تہٕ نِکاح نِکُک پیغام تہِ چھُنہٕ جٲیِز کینٛہہ، البتہ اِشارٕ ہیٚکہِ دِتھ، اَتھ مُدتَس منٛز 4 رٮ۪تھ 10 دۄہَن منٛز چھُنہٕ أمِس زیٖنت اِختیار کَرٕنۍ کینٛہہ، بوٗز حظ، أمِس چھُ خانٛدار سٕنٛدِس گَرَس منٛز، ییٚتہِ خانٛدار أمِس گُزریو تٔتھۍ گَرَس منٛز یہِ عِدت گُزارٕنۍ 4 رٮ۪تھ 10 دۄہ، اللہ اکبر۔